چھِ یہِ فارم بَناوُن. واریاہ چھِ فون کَران کہِ اَسہِ کیٛاہ حظ چھِ کَرُن, بیٹَن کِتھ کٔنۍ چھِ اَسہِ بیٚہُن, کیٛازِکہِ اَتھ پٮ۪ٹھ لَگَن پَتہٕ اَسہِ کَرِ. اَسَلامُ علیکُم, ویلکَم بیک ٹُو مَے یوٗٹیوٗب چَنَل دِل ٹاک شیٖٹ فارم. اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ, اللہ تعالیٰ تھٲینو ٹھیٖک سارنٕے. یُس یہِ ویٖڈیو چھُ, یہِ چھِ فارم, یَتھ فارمَس رِلیٹِڈ کہِ اَسہِ کِتھ کٔنۍ پَزِ شیٖپ فارم بَناوُن. واریاہ چھِ فون کَران کہِ اَسہِ کیٛاہ حظ چھِ کَرُن, بیٹَن کِتھ کٔنۍ چھِ کَرٕنۍ, بۄنہٕ کۭژاہ جاے تھاوٕنۍ. تَوَے سوٗنٛچ مےٚ مُنٲسِب کہِ أزیُک یُس یہِ ویٖڈیو چھِ, یہِ کَرو تٔتھۍ سۭتۍ شِیَر کِتھ کٔنۍ کیٛاہ چھِ, مطلب فارم ییٚلہِ أسۍ کَنسٹرٛکٹ کَرو کِتھ کٔنۍ پَزِ کَرُن. ؤلِو بہٕ ہَمو تۄہہِ. گۄڈٕ ہَمو بہٕ تۄہہِ اَتھ کِتھ کٔنۍ کیٛاہ چھِ اَسہِ اَتھ سِسٹَم تھوٚومُت حظ. بۄنہٕ چھُ گۄڈٕنٮ۪تھٕے یُس یِم پِلَر چھِ, اَتھ چھِ پوسٹ کَرٕنۍ کھڑا. یہِ ہیٚکِو تُہۍ آرام سۭتۍ, ییٚمہِ حِساب تۄہہِ جاے آسیو, یہِ ہیٚکِو تُہۍ دُسِل ؤنِتھ آرام سۭتۍ. اَسہِ کیٛاہ چھِ, ییٚمہِ حِساب کَرِ تہِ آسَن, کَرٮ۪ن ہُنٛد سایز کیٛاہ آسہِ, تَمے حِساب چھِ یِمَن گیپ تہِ تھاوٕنۍ پِلرَن. مےٚ چھِ تھٲیمٕتۍ یِم 2, 4, 6, 8 پِلَر یَتھ. بیٚیہِ چھِ پٔتمہِ سایڈٕ اَتھ آر سی سی بَنٛڈ اَکھ, یہِ چھِ مےٚ چھِ یِتھ کٔنۍ تھوٚمُت. کانٛہہ کٲنٛسہِ ہیٚکہِ لینٛڈ ٲسِتھ زیادٕ تہِ, تٔمِس ہیٚکَن زیادٕ پِلَر تُلِتھ. پَتہٕ چھِ یَتھ اَکھ چیٖز کَرُن, تُہۍ ہیٚکِو وٕچھِتھ یُس اَتھ تَلہٕ یُس تہِ اَتھ میٹیٖریَل چھِ لٔگِتھ, گز ہٮ۪تھ, یِم بیٹَن ہٮ۪تھ, تَلہٕ یُس تہِ اَتھ میٹیٖریَل, یہِ گژھِ نہٕ فرٛٲسیو لَگُن, کینٛہہ. کیٛازِ فرٛٲسیوٗ چھُ جلدی دۄدران, فرٛٲسیوٗ سُہ چھِنہٕ تیوٗتاہ ٹایم چھِنہٕ تَتھ نیران کینٛہہ. وۄنۍ یُس یہِ چھِ برٛنو چھُ یا کِکرو چھُ یا مِشیٖن پٮ۪ٹھ چھِ سٮ۪کشَن لٔکٕر آسان تَتھ, تہِ سُہ ہیٚکِو تُہۍ آرام سۭتۍ تَتھ لَگٲیِتھ. یَتھ وٕچھِو تُہۍ, گۄڈنٮ۪تھ چھِ اَسہِ یِم یَتھ بیٖم بیٚہنٲومٕتۍ سٲرسٕے, یِمَن پوسٹَن پٮ۪ٹھ, یِمَن پِلرَن پٮ۪ٹھ چھِ اَسہِ یِم بیٖم بیٚہنٲومٕتۍ سٲرسٕے, سارنٕے بَنٲومٕتۍ بیٖم. بیٚیہِ چھُ یِمَن تَلہٕ سَپوٹ کوٗتاہ اَسہِ کالَم دیُتمُت. یَتھ کالمَس تہِ چھِ اَسہِ کوٚرمُت اَکھ چیٖز, یَتھ چھِ اَسہِ سیٖمَٹھ کوٚرمُت یہِ کیرنَس تَل, کیٛازِکہِ گُہہِ سۭتۍ دۄدٕ دِنہٕ پَتہٕ یہِ, اگر یَتھ گُہہ کھَسہِ یوٚتانۍ یہِ دۄدٕ دِنہٕ پَتہٕ کینٛہہ. بیٛاکھ چیٖز ہیٚکِو تُہۍ وٕچھِتھ, یُس اَسہِ یِم اَسہِ تَلہٕ بیٚہنومُت چھُ, یہِ سورُے یہِ یِم اَتھ کالَم چھِ اَتھ, پَتہٕ چھِ اَسہِ پَتہٕ یِم بیٚہنٲومٕتۍ اَصلی دو. پَتہٕ یِم کیٛازِ چھِ اَسہِ بیٚہنٲومٕتۍ, کیٛازِکہِ اَتھ پٮ۪ٹھ لَگَن پَتہٕ اَسہِ کَرِ, اَتھ پٮ۪ٹھ لَگَن پَتہٕ اَسہِ کَرِ. کَرٮ۪ن چھِ گیپ, وٕچھ حظ, مےٚ چھِ تھٲومٕژ آلموسٹ 3.5 فُٹ گیپ کَرٮ۪ن. 3.5 فُٹ کیٛازِ چھِ مےٚ تھٲومٕتۍ, مےٚ ٲسۍ گاز اَمے آیہِ اٮ۪ویلیبٕل. زیادٕ گیپ تہِ مہٕ تھٲیِو تُہۍ کَرٮ۪ن کینٛہہ, وۄنۍ زَن تھاوٕ ہا بہٕ یہِ ٹُہ ہُہ, یِم گژھان لگ بگ 7 فُٹ گیپ. 7 فُٹ گیپ اگر تُہۍ کَرِ تھٲیِو, یُس پَتہٕ اَتھ پیٖس چھِ سُہ گژھِ واریاہ موٚٹ تیٚلہِ گژھُن. یَتھ چھِ مےٚ وٕنکٮ۪نَس سَنٮ۪ر تھوٚمُت 2.5 پیٖسَس, بیٹَن پیٖسَس, تَتھ گژھِ تَمہِ ساتہٕ تیٚلہِ کَم سے کَم 4 ٲنٛٹ روزُن, کیٛازِ اگر تَتھ منٛزباگ پَتہٕ لَتھ ترٛاوو سُہ یی پھٕٹِتھ. یَتھ گژھِ سٕپین گژھِ اَتھ روزُن تیُتُے یوٗت یہِ بار ہیٚکہِ ژٲلِتھ پٮ۪ٹھ گاز. گوٚو یہِ باقٕے یِم چھِ کہِ وٕچھِو تُہۍ باقٕے سورُے یہِ مینور وینور یِم اُہُنٛد یہِ سورُے پَتہٕ بۄن کُن گژھان جمع, اَمہِ سۭتۍ چھِ تیوٗت تہِ روزان صاف. نہٕ ساروی کھۄتہٕ بوٚڑ چیٖز یُس چھُ, یہِ چھِ ہٮ۪لٕتھ رِلیٹِڈ واریاہ زیادٕ ضروٗری. پِشاب وِشاب چھِنہٕ تیٚلہِ چھِنہٕ روزان اَتِنَس کِہیٖنۍ, مینور یہِ گُہہ وُہ چھِ وَسان سورُے بۄن یِمَن. اَمہِ سۭتۍ چھِنہٕ ساروی کھۄتہٕ بوٚڑ چیٖز یُس مےٚ وٕچھ, فُٹ راٹ چھِنہٕ اَمہِ سۭتۍ تیوٗت گژھان تیٖرَن منٛز پَتہٕ, بیٚیہِ چھِ تیٖر تہِ روزان صاف. ؤلِو بہٕ ہَمو تۄہہِ ہیوٚر کُن اَتھ ہیٚرِ کِتھ کٔنۍ چھِ اَسہِ اَتھ کٔرمٕژ کَنسٹرٛکشَن. پَتہٕ چھِ اَتھ یہِ ہیر, یہِ چھُ گۄڈنٮ۪تھ ہاوو بہٕ تۄہہِ ہیرِ ہُنٛد. ہیر تہِ گژھِ نہٕ تیٖژ تَکٕر بَنٕنۍ کینٛہہ, ییٚمہِ سۭتۍ پَگاہ مطلب تیٖرَس گژھِ مُشکِلٕے کھَسنَس منٛز. ہیر تہِ گژھِ بَنٕنۍ اَصٕل پٲٹھۍ, اَصٕل سانٛٹِنٛگ منٛز, ییٚمہِ سۭتۍ یَتھ پٮ۪ٹھ تیوٗت. یَتھ چھِ مےٚ یِم پیٖس لٲگمٕتۍ, کیٛازِکہِ اَمہِ سۭتۍ یی گرٛپ یِمَن تیٖرَن پَتہٕ کھَسنَس منٛز. یہِ ہیٚکِو تُہۍ مطلب ییٚمِس یِژھ گُنجٲیِش آسہِ ہا تِتھ کٔنۍ, یہِ ہیٚکہِ سیٖمٹِڈِس منٛز تہِ بٔنِتھ یہِ ہیر. اَسہِ چھَنہٕ سُہ ضوٚرَتھ کِہیٖنۍ, تیٚلہِ وُڈٕے گژھِ آسُن. باقٕے ہیٚکِو تُہۍ پَتہٕ أنٛدرٕ کَنۍ تہِ وٕچھِتھ, یُس یِم بیٹَن چھِ, یَتھ چھِ آلموسٹ اَسہِ 2 ٲنٛٹ 7 ٲنٛٹ تھوٚمُت کھَجَر. یُس اَتھ سَنٮ۪ر چھِ, یہِ چھِ 2.5 ٲنٛٹ اَسہِ اَسہِ تھوٚمُت بیٹَس. یُس یہِ گز چھِ, پیٖسَس کُنہِ پیٖسَس چھِ زیادٕ تہِ روزان, کُنہِ پیٖس چھِ کَم روزان, سُہ چھِنہٕ پَرواے کینٛہہ. اوٚتانۍ یہِ بہٕ تۄہہِ اوسو وَنان سٕپین, وٕچھو مےٚ چھِ یہِ کۭتۍ چھِ اَتھ آلموسٹ 3.5 فُٹ سٕپین, 3 فُٹ 3 ٹُو 3.5 فُٹ. اگر یہِ زیادٕ سٕپین أسۍ اَتھ تھاوو, ییٚلہِ أسۍ اَتھ منٛزباگ ترٛاوو لَتھ, یہِ چھِ پَتہٕ سَنا ہیوٗ یہِ پیٖس, تَمہِ سۭتۍ چھِ ہٮ۪کان یہِ پھٕٹِتھ. بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز, تیٖرو سۭتۍ پھٕٹ نہٕ گاز سہل سہل کینٛہہ. ییٚمہِ ساتہٕ پانہٕ پَکان وَنٛدَس منٛز چھِ آسان کٲم, اَتہِ یِمَن چھِ آسان پھل وَل چھِ آسان ترٛاوُن, تَمہِ ساتہٕ چھِ پنٛنہِ پَکنہٕ سۭتۍ چھِ ہٮ۪کان گاز پھٕٹِتھ. بیٚیہِ ہیٚکِو تُہۍ باقٕے چیٖز وٕچھِتھ, مےٚ چھِ یَتھ کَمپاٹمٮ۪نٛٹ پٔرۍمٕتۍ, کَمپاٹمٮ۪نٛٹ ضٔروٗری.
تیٖرَس چھِ مطلب یُتھُے گٔب کانٛہہ پیایہِ تٔمِس چھِ ضروٗری کہِ سُہ ترٛاوُن أکِس پینہِ منٛز. یِتھ کٔنۍ مےٚ یہِ پین اَکھ چھِ بَنٲومٕژ وٕچھِو تُہۍ, کیٛازِ ییٚتِنَس روزِ تٔمِس چھِرَس پٮ۪ٹھ تہِ اَصٕل مطلب چھِر تہِ گٔب روزِ اَصٕل پٲٹھۍ ییٚتِنَس, تِمَن چھِنہٕ پَرواے تہِ کینٛہہ. ہُتھ کٔنۍ اگر کانٛہہ مطلب یُس اٮ۪ڈوانٕس پرٛٮ۪گنٮ۪نسی منٛز آسہِ سُہ تھٲو یَتھ منٛز, تٔمِس ہیٚکہِ نہٕ پَگاہ باقٕے تیٖر تہِ ہٮ۪کَن تیٖرو سۭتۍ تہِ گژھِ نہٕ تٔمِس نۄقصان, کیٛازِ اَمہِ سۭتۍ چھِ پَگاہ یُتھُے أسۍ پھل ترٛاوو تَمہِ ساتہٕ اگر کٲنٛسہِ تیٖر ہَتھ آسہِ سُہ ہیٚکہِ نہٕ ہَتھ وٕچھنی پھل ترٛٲیِتھ أنٛدرٕ کَنۍ تیٚلہِ کینٛہہ. کَمپاٹمٮ۪نٛٹ ضٔروٗری, مِثال یَتھ منٛز واتَن 20, کوٚت منٛز واتَن 20, وُہَن ہٮ۪کو یا 30 ہٮ۪کو یَتھ منٛز اَصٕل پٲٹھۍ اَکھ نَفر ہیٚکہِ آرام سۭتۍ فیٖڈِنٛگ کٔرِتھ. یِتھَے کٔنۍ ہیٚکِو تُہۍ ییٚمہِ سایڈٕ تہِ وٕچھِو, ییٚمہِ سایڈٕ تہِ چھِ مےٚ کَمپاٹمٮ۪نٛٹ کٔرۍمٕتۍ, یِم تہِ چھِ مےٚ یِم چھِ سٲری کَمپاٹمٮ۪نٛٹ مےٚ یوٗزَس منٛز أنۍمٕتۍ پنٛنِس فارمَس منٛز. کَمپاٹمٮ۪نٛٹ ضٔروٗری. باقٕے چیٖز یُس تُہۍ مےٚ ہومو تۄہہِ فٕلور, فٕلورِنٛگ گژھِ نہٕ کھَس لٔکٕر لَگٕنۍ کینٛہہ, فرٛٲسِو لٔکٕر گژھِ نہٕ یَتھ لَگہِ, برٛن ہیٚکِو تُہۍ لٲگِتھ, کِکُر ہیٚکِو تُہۍ لٲگِتھ, اَتھ فٕلورِنٛگ ہیوٚر یُس تہِ میٚٹیٖریَل لَگہِ سُہ ہیٚکِو تُہۍ فرٛٲسِو لٲگِتھ, فرٛسُک وَسُک ہیٚکِو. فٕلورِنٛگ ہیوٚر چھُنہٕ میٹَر کَران کینٛہہ, کیٛازِ یَتھ سۭتۍ چھِنہٕ یُس فٕلورِنٛگ ہیوٚر تُہۍ مطلب بہٕ ہَمو تۄہہِ فٕلورِنٛگ ہیوٚر یُس تہِ اَسہِ لٔکٕر چھِ لٔجمٕژ یَتھ فٕلورِنٛگ ہیوٚر سُہ ہیٚکِو تُہۍ سٲرٕے فرٛٲسِو لٲگِتھ. یہِ ہیٚکِو ہیوٚر یُس تہِ تُہۍ لٔکٕر وٕچھِو کہِ یہِ چھِ فرٛٲسِو لٲگِتھ, اَتھ چھِنہٕ کینٛہہ, کیٛازِ اَتھ سۭتۍ چھِنہٕ مینوَرُک ٹَچ کینٛہہ, پیشابُک وِشابُک ٹَچ چھِنہٕ اَتھ سۭتۍ کینٛہہ. بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز, پَگاہ یُتھُے فیٖڈِنٛگ کٔرِو, فیٖڈِنٛگ گژھن یُس تہِ تُہۍ مطلب لور بَنٲیِو تَتھ تھٲیِو تُہۍ بٕتھِ یہِ پٔٹ, واریاہ زیادٕ ضٔروٗری چھِ. وَنمو بہٕ تۄہہِ کیٛازِ, پَگاہ چھِ ییٚتہِ آسان لۄکُٹ چھِر تہِ چھِ آسان, یَتھ منٛز چھِ پھلہٕ کِلوٗ ٲٹھ دَہ گژھان, سُہ چھِر وۄتھان کھَسان یَتھ منٛز مٮ۪نٛگَن وٮ۪نٛگَن کَران أتھۍ منٛز, تَمہِ سۭتۍ سُہ پھل تہِ گژھان خراب. اِسلیے ییٚلہِ یہِ پٔٹ چھِ بٕتھِ لاگان, یِم چھِنہٕ اَمہِ سۭتۍ اَتھ نٲرِس منٛز ہٮ۪کان کھٔسِتھ کینٛہہ. یِم چیٖز باقٕے یہِ مِنرَل بُلاک آسیو تۄہہِ وٕچھمُت پٔتمہِ لَٹہِ, اَمیُک ویٖڈیو تہِ, مِنرَل بُلاک تہِ چھِ مےٚ تھٲیمٕتۍ ییٚتہِ لٲگِتھ. یِمَن چَنلہِ پٮ۪ٹھ نٔے چھُو, چَنَل کٔرِو سَبسکرٛایب, بیٚیہِ کٔرِو زیادٕ سے زیادٕ شِیَر, تاکہِ یہِ واتہِ تِمَن فارمَرَن تانۍ, تِمَن نَیَن فارمَرَن تانۍ یِمَن واریاہ مُشکِلات چھِ گژھان گۄڈٕ سٹاٹ کَرنَس منٛز. مےٚ چھِ چَنلہِ پٮ۪ٹھ واریاہ ویٖڈیوز ترٛٲیمٕتۍ, ہَو ٹُو سٹاٹ اَ شیٖپ فارم, یا ڈوزِنٛگ رِلیٹِڈ, آیوَرمیکٹِن رِلیٹِڈ, تیٖر ییٚمہِ ساتہٕ اَنٕنۍ پَزَن اَسہِ, تَمہِ ساتہٕ کُم کُم چیٖز پَزَن اَسہِ دھیانَس منٛز تھاوٕنۍ, یہِ کٔرِو زیادٕ سے زیادٕ شِیَر تاکہِ باقٕیَن تہِ واتہِ اَمہِ سۭتۍ بٮ۪نِفِٹ. گوٚو یہِ چیٖز مطلب یہِ کِتھ کٔنۍ چھِ کَرٕنۍ, نٲرۍ کِتھ کٔنۍ چھِ اَسہِ لاگٕنۍ, وور کِتھ کٔنۍ چھِ اَسہِ بَناوُن, کَمپاٹمٮ۪نٛٹ کِتھ کٔنۍ چھِ اَسہِ بَناوُن, یہِ ووٚنمو مےٚ تۄہہِ سورُے. وٕچھ, بیٛاکھ چیٖز, اَتھ منٛز لایٹِنٛگ تہِ گژھِ آسٕنۍ ضٔروٗری فارمَس منٛز. پَگاہ چھِ کُنہِ ساتہٕ رٲتۍ چھِ پٮ۪وان نظر دیُن, روٗد کِژھ نظر دِنۍ, لایٹِنٛگ گژھِ آسٕنۍ ضٔروٗری, کیٛازِ گٔب وٲب چھِ کُنہِ ساتہٕ پرٛسان, لایٹ گژھِ تَمہِ ساتہٕ ضٔروٗری آسٕنۍ. لایٹِنٛگ چھِ مَسٹ فارمَرَس فارمَس منٛز تھاوٕنۍ. بیٚیہِ یُس ساروی کھۄتہٕ اَہم چیٖز چھِ, ساروی کھۄتہٕ اَہم چیٖز اَکھ ووٚنمو مےٚ تۄہہِ کہِ یُس اَسہِ تَلہٕ مےٚ تۄہہِ ہومو تَتھ تھٲیِو تُہۍ ییٖژاہ کیپ کہِ تَمہِ تٔلۍ ہیٚکہِ اِنسان پٔکِتھ. تُہۍ ٲسِو اوٚتانۍ تہِ ٲسِو تُہۍ ویٖڈیوَس منٛز وٕچھمُت کہِ بہٕ اوسُس تَتھ منٛز آرام سۭتۍ بۄن کَنۍ واتان, کیٛازِ یُس تہِ اَتھ پَگاہ مینوَرَس صاف کَرِ تٔمِس گژھِ نہٕ تیوٗتاہ مُشکِلٕے کینٛہہ. وۄنۍ اگر یہِ 3 فُٹ آسہِ تَمہِ ساتہٕ گژھِ تٔمِس مُشکِلٕے تَتھ مینوَرَس کَڑنَس منٛز. مینوَر روٗد بۄن تہِ چھُ اَتھ کرٛاس وٮ۪نٹِلیشَن اَسہِ تھٲومٕژ آر بار سٲرسٕے. یُس پٮ۪ٹھٕ چھِ پٮ۪ٹھٕ فارمَس منٛز یِم دارِ چھِ تِمَن تہِ گژھِ کرٛاس وٮ۪نٹِلیشَن گژھٕنۍ ضٔروٗری. وٕچھِو تُہۍ, ہورٕ چھِ ہُہ دٲر, آز چھِ یہِ چھِ فِلحال اَتھ أسۍ تھاوان یہِ بۄن کُن, ییٚمہِ ساتہٕ اَسہِ باسہِ ییٚتہِ یہِ گرم چھِ زیادٕ یا مُشُک چھُ تَمہِ ساتہٕ چھِ أسۍ یہِ تُلان اَتھ تھوٚد. اَتھ چھِ ییٚمہِ سایڈٕ وٕچھِو تُہۍ کرٛاس وٮ۪نٹِلیشَن گٔے, ییٚلہِ أکسٕے دۄن سایڈَن آسان برابر أکسٕے جایہِ دارِ, کرٛاس وٮ۪نٹِلیشَن چھِ تٔتھۍ وَنان. کرٛاس وٮ۪نٹِلیشَن چھِ فارمَرَس أکِس فارمَس منٛز تھاوٕنۍ واریاہ زیادٕ ضٔروٗری. واریاہ کینٛہہ روٗد سوال پَتہٕ أنٛدۍ أنٛدۍ کِتھ کٔنۍ کَرو أسۍ یہِ کَنسٹرٛکٹ, أنٛدۍ أنٛدۍ کیٛاہ لاگو أسۍ. ییٚمِس گۄڈنٮ۪تھ آسہِ, یُس گۄڈنٮ۪تھ مطلب اِنویسٹمٮ۪نٛٹ کَرِ شیٖپ فارمَس منٛز, یوٚتانۍ میون ذہن چھِ وَنان کہِ اَتھ منٛز گژھِ رِکَمَنڈٕڈ چھِ برٛکٕس, رِکَمَنڈٕڈ بہٕ وَنمو تۄہہِ رِکَمَنڈ یُس چھُ فارمَس خٲطرٕ سُہ چھِ برٛکٕس. پَتہٕ چھِ بیٛاکھ چیٖز روزان کہِ ایٚکٕسپیٖریَنٕس وایِز, ایٚکٕسپیٖریَنٕس کیٛاہ چھِ وَنان, ایٚکٕسپیٖریَنٕس یوٚتانۍ میون ایٚکٕسپیٖریَنٕس چھِ وَنان توٚتانۍ ہیٚکو أسۍ ٹِن شیٖٹٕس یِم چھِ اَتھ آسان اَسہِ, ؤنۍتو تُہۍ کہِ مےٚ چھِ یَتھ ٹِن شیٖٹٕس سٲرسٕے لٲگمٕتۍ أنٛدٕرۍ کِنۍ, ٹِن شیٖٹٕس چھِ اَتھ منٛز فیٖزیبٕل. باقٕے کَلان چِلَے کَلان ہیٚکِو تُہۍ اَتھ نیٚبٕرۍ کِنۍ ترٛپال لٲگِتھ, أنٛدٕرۍ کِنۍ لٲگۍزیو نہٕ کینٛہہ, کیٛازِ تَتھ تیٖر ژَٹَن تَتھ تیٖر. نیٚبٕرۍ کِنۍ ییٚلہِ ترٛپال لوگ تَتھ شَڈَس نیٚبٕرۍ کِنۍ, تَمہِ سۭتۍ چھِ آرام سۭتۍ أنٛدرٕ روزان یُس ٹٮ۪مپریچَر سُہ چھِ مینٹین روزان. وۄنۍ روٗد بیٛاکھ سوال, اگر کانٛہہ گۄڈنٮ۪تھٕے کَنسٹرٛکٹ کَرِ بوٚڑ شَڈ, کیٛازِ نظر چھِ آسان دوٗر تھاوٕنۍ, تٔمِس روزَن نہٕ سُہ روزِ نہٕ محدوٗد. اگر کانٛہہ 20 پٮ۪ٹھ سٹاٹ کَرِ یا 30 پٮ۪ٹھ سٹاٹ کَرِ, سُہ روزِ نہٕ محدوٗد تِمنٕے 30 پٮ۪ٹھ کینٛہہ, تٔمِس بَڑن وارٕ وارٕ. بہتر گوٚو اگر سُہ گۄڈنٮ۪تھٕے تھایہِ 60 یوت بَنٲیِتھ سُہ چھِ ٹھیٖک. وۄنۍ اگر تُہۍ وٕچھِو, اگر تٔمِس یوٗتاہ فارم آسہِ بَنٲیِتھ,
تمس واتن وندس مز صرف تیر صرف اکس کمپارٹمنٹس مز تمس چھ ضروری ہوتھ مز تراون کھیت یھ سہ پہ بت گنڈت اس تمس اہ کمپارٹمنٹ رود مثال میں اگر ترائے تیر وندس کن آ بہ تھا تم اکس کمپارٹمنٹس مز یہ کمپارٹمنٹ تہ کر بند یہ کمپارٹمنٹ کیا عمر روز تم سر گرمی زیادہ چلے کلان ووم مے تو چلے کلانس مز روز عمر گرمی تم سر اصل چلے کلان مکلے تم پہ تیوتہ ٹمپریچر بیس تیرس اخ چیز تیر واریاہ ریزسٹنٹ ٹو مطلب اس ہارش کلائمیٹ روود وود یہ ات تیرس امہ سی تیوت تہ اثر پیوان کی